بولس اتھ محبتس کرنو پروردگار ہُریت، مگر اتھ چھ اندرٕ کن تہِ جاے دِنۍ تہٕ نیبرٕ کن تہِ جاے. کانٛہہ ایرے گیرے گژھِ کھڑا تُہۍ برونٛہہ کن، تمہِ ساتہٕ گٔژھِو تُہۍ سپہ سالار ہِکۍ پٲٹھۍ کھڑا آسٕنۍ، یِتھ پٲٹھۍ ییٚمہِ یُس یہِ عقیٖدُک یہِ حظ اعتقادُک باغ چھُو تُہۍ وٕچھان وٕنکیٚس، گرٕ گرٕ، گاوٕ گاوٕ، شہر شہر، نگر نگر، ڈگر ڈگر، یُس تُہۍ عقیٖدُک یہِ باغ چھُو وٕچھان. وٕنکیٚس چھُنہٕ واز پَرُن سخت کینٛہہ، مےٚ دیٖزیو معٲفی. بِلال صٲب آو واز پَرنہِ، وٕنکیٚس چھُنہٕ واز پَرُن سخت. مےٚ پوٚر واز، میٲنۍ پیٖر صٲبن پوٚر واز، محدیٖن صٲبن پوٚر واز، وٕنکیٚس چھُنہٕ واز پَرُن. تُہۍ گٔژھِو تھوڑا پَتھ پَہن، زیادٕ مہ آز برونٛٹھ 10 ؤری 15 ؤری گٔژھِو تُہۍ پَتھ. آز برونٛٹھ 10 ؤری 15 ؤری کوتاہ واز پَرُن اوس سخت. أزکِس دورَس کُن تہِ ترٲیِو نظر، پَتہٕ ترٲیِو پَتھ کُن 10 ؤری 15 ؤری، کوٗتاہ سخت اوس تَمہِ دۄہ واز پَرُن. تیٚلہِ چھِ سٲنۍ داوٗدی صٲبٕنۍ، تیٚلہِ چھُ وٕنکیٚس سون بِلال صٲب، بہٕ صٲب، باقٕے صٲب، فِستٲنی صٲب، یِم وٕنکیٚس بَجہِ بَجہِ کرٛیکہٕ چھِ مِمبرَن پٮ۪ٹھ دِوان، یِمو یہِ اعتقادُک باغ خراب کوٚر، یِمو اعتقادُک باغ اہل سُنتُک لِباس ؤلِتھ خبر کوٚر، پَتھ کُن گٔژھِو 10 ؤری ترٛٲیِو نظر. وٕنکیٚس چھُ تھوٚمُت تۄہہِ یہِ باغ، تُہۍ چھُوا پاے یہِ باغ چھُ سَگرومُت داوٗدی صٲبن پَنٕنہِ خوٗنہٕ سۭتۍ. یہِ باغ چھُ داوٗدی صٲبن سَگرومُت پَنٕنہِ خوٗنہٕ سۭتۍ. یَتھ اعتقادَس چھُ داوٗدی صٲبن خوٗن دیُتمُت، یَتھ اعتقادَس چھُ داوٗدی صٲبن حُفاظِ کِرام دِتمٕتۍ. تیٚلہِ چھُ وٕچھان تُہۍ وٕنکیٚس یہِ عظمت وول اعتقادُک باغ. وٕنکیٚس چھُنہٕ واز پَرُن سخ کِہیٖنۍ. لِہذا داوٗدی صٲبَس خٕلاف آواز تُلٕنۍ، یہِ گژھِ نہٕ اَسہِ برداش. سُہ زبان کَرو أسۍ ٲسہٕ منٛز مطلب یُس داوٗدی صٲبَس خٕلاف بَچہِ بَکواس کَرِ، سُہ ٲسۍتَن خبر کوتاہ بوٚڑ مُفکِر تہِ، سُہ ٲسۍتَن خبر کوتاہ بوٚڑ پانَس عٲلِم تہِ وَنان، مگر داوٗدی صٲبَس خٕلاف یِژھ آواز دَہ اَمہِ زبٲنۍ منٛز ٲسہٕ منٛز نٮ۪بر نیرِ، سُہ زبان اَنہون أسۍ سوٗنٛچِتھ، سُہ زبان اَنہون أسۍ یہِ حظ یہِ ٲسہٕ منٛز کٔڑِتھ. وٕنکیٚس چھُنہٕ واز پَرُن بیٚیہِ بیٚیہِ معاف سخت کینٛہہ، وٕنکیٚس چھُ واز پَرناو سٲری. حضوٗرو فرمو تیٚلہِ کَمِکۍ عٲلِم چھِ؟ مَلَم یَشکُر ناسَم آسَلَم یَشکُر اللہ. حضوٗرو فرمو یُس نہٕ لوٗکَن ہُنٛد شُکریہ کَرِ سُہ کَرِ خۄداے سُنٛد شُکریہ، یُس نہٕ لوٗکَن ہُنٛد شُکریہ اَدا کَرِ سُہ ہیٚکہِ نہٕ خۄداے سُنٛد شُکریہ اَدا کٔرِتھ. ییٚلہِ نہٕ اَسہِ داوٗدی صٲبُن، ییٚلہِ نہٕ اَسہِ علامہ ڈاکٹر قاضی نِثار علیہ الرحمان ہُنٛد شُکریہ اَدا کَرو، ییٚمۍ جانٕے دیُت اَمہِ اعتقاد خٲطرٕ، ییٚمۍ زُر فِدا کوٚر اَمہِ اعتقاد خٲطرٕ، ییٚلہِ نہٕ أسۍ یِمَن اکابِر علمایہِ کِرامَن ہُنٛد شُکریہ کَرو، أسۍ کَتہِ کَرو خۄداے سُنٛد؟ أسۍ کیٛاہ چھِ وَنان تیٚلہِ پَنٕنِس پانَس عٲلِم؟ أسۍ کیٛاہ چھِ وَنان تیٚلہِ پَنٕنِس پانَس تِم بیدبی ما تُہٕنٛدِس خدمَتَس منٛز چھُ عرض، علمایہِ کِرامَن ہٕنٛدِس خدمَت، تِم مَسلہٕ مَتلہِ تو یہِ چھُ تھوٚمُت سَمٲلِتھ شیٖرٲیِتھ یہِ اعتقادُک باغ. تُہۍ کیٛازِ چھُو یَتھ اعتقاد کِس باغَس یَژھان تار تار کَرُن؟ تُہۍ کیٛازِ چھُو وَن یَژھان یہِ اعتقادُک باغ خراب کَرُن؟ تُہۍ کیٛازِ چھُو وَن یَژھان یہِ اعتقادُک باغ نیست نابوٗد؟ نعوذ باللہ، یہِ گژھِ نہٕ نیست نابوٗد. کٲنٛسہِ ما آسہِ خام خیٲلی کینٛہہ، یہِ گژھِ خۄدا رٔچھِن تِتر بِتر، یہِ گژھِ نہٕ تِتر بِتر کینٛہہ. یہِ اعتقادُک باغ روزِ پھل پھٔلِتھ تہٕ پھوٗلِتھ اِنشاء اللہ الرحمٰن. تہٕ لِہذا تُہٕنٛدِس خدمَتَس منٛز چھُ عرض پَنٕنٮ۪ن علمایہِ کِرامَن، علمایہِ اہلِ سُنتَن، سُنی صحیح العقیٖدہ یہِ اَسہِ حضرت امیٖرَن دیُت اور حضرت امیٖر سٕنٛدِس دِتمِس چھُ کَران ساوُتھ الاولیاء آبیاری، حضرت امیٖر سٕنٛدِس دِتمِس چھُ کَران مولانا اِمام احمد رضا خان فاضلے بریلوی علیہ الرحمٰن ورضوان آبیاری. تٔتھۍ اعتقادَس پٮ۪ٹھ روٗزِو، تٔتھۍ